الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في كلامه المجيد أستعيذ بالله السميع العليم من الشيطان الرجيم ولا تقتلوا انفسكم ان الله كان بكم رحيما وعن ثابت بن الضحاك رضي الله عنه ان النبي صلى الله عليه وسلم قال ومن قتل نفسه بحديده عذب به في نار جهنم اخرجه البخاري في صحيحه اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن اللهم اشف أمراضنا وأمراض المسلمين واهد شبابنا وشباب المسلمين وفك أسرانا وأسر المسلمين اللهم إنا نسألك العفو والعافية في الدين والدنيا اللهم إنا نسألك العفو والعافية في الدين والدنيا أما بعد تمام تعريف حمد الثناء الله تعالى وحده لا شريك له اس تمام قسم کے تعریفن حمدس سناس وہ تو کن مستحق وہ تو کن اہل یہ مس پن بے شمار نعمت ست بے شمار احسان ست بے شمار فضلت عنایت ست نوزم اللہ تعالیٰ سٹھا طاقت وول سٹھا قدرت وول سٹھا کمالک مالک اور تاف مقابل بند واریا کمزور واریا ضعیف واریا عجز ام باوجود چو اللہ تعالیٰ امس عجزس تو امس کمزورس پہ تم احسان کرن یم نے یہ زہ تہ پن کن محنت ست یا پن کن طاقت ست حاصل ہیکیا کرت کی لہذا امس بندس پہ فرض امس پہ لازم بن اللہ یزال اللہ یزال لسانک رطبا من ذکر اللہ یہ ہشنو حضرت رسول اکرم صلی اللہ علیہ وسلم کہ چون زیو گسن آسی زہ تہ خوشک بلکہ چون زیو گس آسی ہمیشہ تار اللہ تعالیٰ سن ذکر سوت اللہ تعالیٰ سن ذکر گو نہ یتھے ہوت کہ انسان ایسی صرف سبحان اللہ تعالیٰ الحمدللہ پڑھا بلکہ اللہ تعالیٰ سن ذکر سو کیفیت اس انسانس کن ساتن تعریف گھن
اور تمہِ پتہٕ چھس پنٕنۍ عٲجزی تہٕ اللہ تعالیٰ سٕنٛز کمالہِ قۄدرت یِوان سمجھ. امام ابن قیم جوزی رحمت اللہ علیہ أمۍ سُنٛد کلام اوسُس بہٕ پران پٔتمٮ۪ن ایامن اندر. أمۍ چھُ أکِس جایہِ لیوٗکھمُت ییٚلہِ اکھ انسان بیمار آسہِ أمِس آسہِ تکلیف. چوٗنٛکہِ مےٚ اوس دود یِمن کینٛژن دۄہن مےٚ زوٚن مُنٲسِب مےٚ دوٚپ بہٕ پرٕ ہا بیمٲری مُتعلِق کینٛہہ کتھٕ یِم بنن بایسہِ سکوٗن بایسہِ آرام. ساروی کھۄتہٕ بہتریٖن دوس چھُ انسان سٕنٛز کِتاب اور ساروی کھۄتہٕ بہتریٖن مضموٗن چھُ سُہ انسانس یُس یہِ پننِس حالتس تہٕ واقعس موٲفِق لبہِ پتہٕ کرِ مُطالعہ. ابن قیم رحمت اللہ علیہ سُنٛد اکھ کلام پوٚر مےٚ. تٔمۍ چھُ لیوٗکھمُت کہِ ییٚلہِ ہسا اکھ انسان بیمار آسہِ پتہٕ کرِ اللہ تعالیٰ ہس واریاہ زار پار، پروردِگارا مےٚ کر شِفا. پتہٕ اگر نہٕ یہِ جلدی بلیو کینٛہہ پتہٕ سُہ ہٮ۪کن أمِس زٕ حالتہٕ گٔژھِتھ. اکھ حالت گژھیٚس یہِ گژھِ خۄدایس ناراض اور اللہ تعالیٰ بچٲیِن سارنٕے تمہِ نِش. دوٚیِم حالت گژھیٚس کہِ یہِ کرِ ملامت پننِس نفسس اور یہِ وَنہِ پننِس نفسس دپیٚس چانی سۭتۍ ژےٚ کوٚرتھس بہٕ خراب، ژےٚ وولتھس بہٕ نایہِ، چانی سۭتۍ گٔے مےٚ آز تامتھ یِم یِم مُشکِلات اور أزیُک یہِ تکلیٖف تہِ چھُ چانی سببہٕ. ابن قیم رحمت اللہ علیہ فرماوان یُس یہِ پننِس نفسس امہِ ساتہٕ ملامت کرٕنۍ چھِ یہِ ہسا چھُ خبر کۭژاہ نٮ۪مازو کھۄتہٕ، حجو کھۄتہٕ، زکاتو کھۄتہٕ، روزو کھۄتہٕ، عبادتو کھۄتہٕ افضل. کیازِ خبر چھےٚ ہُمو چیٖزو تل آوا أمِس یہِ سمجھ یہِ أمِس امہِ ساتہٕ سمجھ آو کہِ دراصل چھُ انسان عٲجِز، اللہ تعالیٰ چھُ غٲلب اور ییٚمِس انسانس معرفت گٔے حٲصِل اللہ تعالیٰ سٕنٛز، یہِ توٚرُس فِکرِ کہِ مےٚ ذات چھنہٕ کِہیٖنۍ، مےٚ وُقت چھنہٕ کِہیٖنۍ، مےٚ حیثیت چھنہٕ کِہیٖنۍ، بمقابلے حضرت اللہ جل شانہُ جل ذکرہُ. اللہ تعالیٰ سٕے ٲسِن بے شُمار حمد و ثنا. درود و سلام ٲسِن درزاتہِ حضرت رسول اکرم صلی اللہ علیہ وسلم یِم اللہ تعالیٰ سٕنٛدۍ ٲخری تہٕ اللہ تعالیٰ سٕنٛدۍ برگُزیٖد پیغمبر اول العظم رسولو اندر اکھ، پانٛژھ رسول ٲسۍ اول العظم. اول العظم گٔے تھدِ پایہِ عظمہٕ وٲلۍ، یِم ٲسۍ پانٛژھ رسول. اکھ اوس حضرت نوح علیہ الصلوۃ والسلام، بیٚیہِ اوس حضرت محمد صلی اللہ علیہ وسلم، بیٚیہِ اوس حضرت ابراہیم علیہ الصلوۃ والسلام، بیٚیہِ اوس حضرت موسیٰ علیہ الصلوۃ والسلام، بیٚیہِ اوس حضرت عیسیٰ علیہ الصلوۃ والسلام. یِہے ترتیٖب چھُ قرآن مجیٖدن کٔرمٕژ سورہ احزابس اندر بیان. گۄڈٕ حضرت نوح سُنٛد تذکر، پتہٕ پیغمبری کٔرِم صلی اللہ علیہ وسلمن ہُنٛد، پتہٕ حضرت ابراہیم، پتہٕ حضرت موسیٰ، پتہٕ حضرت عیسیٰ علیہم الصلوۃ والسلام. اللہ تعالیٰ سوٗزِن بے شُمار درود و سلام برزاتہِ حضرت رسول اکرم صلی اللہ علیہ وسلم. حمد ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سٕنٛز واریاہ نعمت، واریاہ احسان یِمو سۭتۍ أسۍ اللہ تعالیٰ ہن نوٲزمٕتۍ چھِ، اور ساروی کھۄتہٕ قۭمتی نعمت، ساروی کھۄتہٕ قۭمتی یہِ کینٛژاہ اللہ تعالیٰ ہن انسانس دیُت تہِ چھُ انسانس پنُن زُو، پنُن پان، پنُن جسم، پنُن روح، ییٚمیُک یہِ اللہ تعالیٰ ہن مُجسم تہٕ مُرکب بنوو. اور قرآن و حدیٖثن چھِ أمِس واریاہن جاین کٔرمٕژ نصیٖحت کہِ پننِس پانس کٔرزِ رٲچھ. ساروی کھۄتہٕ بلیٖغ آیت چھِ کو انفسکم و اہلیکم نارا، بچٲیِو پنُن پان بیٚیہِ بچٲیِو پنٕنۍ گرٕ وٲلۍ از نارِ جہنم. انسانس چھِ اللہ تعالیٰ ہن واریاہ زیادٕ نصیٖحت کٔرمٕژ قرآنِ مجیٖدس اندر. آیتن ہِنٛز آیتہٕ چھِ کیٛاہ انسان ژٕ کِتھ پٲٹھۍ کرکھ پننِس پانس رٲچھ، کِتھ پٲٹھۍ کرکھ پننِس پانس قدر. ساس بدی حدیث مُبارک چھُ یِم أکِس انسانس چھِ سمجھاوان کہِ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ پنُن پان دُنہیٖکٮ۪ن نۄقصانو نِش تہِ بچٲیِتھ، آخرت کٮ۪ن نۄقصانو نِش تہِ بچٲیِتھ. قرآن حدیثُک مُطالعہ کرنہٕ پتہٕ چھُ یہِ کران فِکرِ زن چھُ خُلاصہٕ اسلامُک کہِ اکھ انسان گژھِ پننِس پانس ہٮ۪کُن دُنیا و آخرت کٮ۪ن نۄقصانو نِش بچٲیِتھ.
ییٚلہِ قۄرانِ مجیٖدَس اَندَر یی سَمجاونہٕ کہِ بہتریٖن پٲٹھۍ کِتھ پٲٹھۍ گُزٲرِو دُنیا، گوٚو زَن آو أمِس اِنسانَس سُہ طٔریٖقہٕ ہاونہٕ ییٚمہِ سۭتۍ یہِ دُنہیٖکیو نۄقصانو نِش بَچہِ۔ ییٚلہِ یہِ آو سَمجاونہٕ کِتھ پٲٹھۍ گژھِ آخرَتَس منٛز کامیاب، گوٚو أمِس آیہِ تِم طٔریٖقہٕ ہیٚچھناونہٕ یِمو سۭتۍ یہِ آخرَت کیو نۄقصانو نِش بَچہِ۔ پَنٕنہِ پانٕچ حِفاظت کَرٕنۍ، پَنُن پان بَچاوُن دُنہیٖکیو آخرَت کیو نۄقصانو نِش، اَمِچ ترغیٖب دِژ اللہ تعالیٰ ہن قۄرانِ مجیٖدَس اَندَر، اَمِچ نصیٖحت کٔر حضرت رسول اکرم صلی اللہ علیہ وسلم صحیح حدیث مُبارکَن اَندَر۔ اور یُتُے یوت نہٕ، بلکہِ اگر یہِ اِنسان آسہِ نافہم، اگر یہِ آسہِ کَم عقل، اگر یہِ آسہِ نہٕ عُمرِ کِنۍ ناپۄختہٕ، تیٚلہِ أمِس مٲلِس ماجہِ نصیٖحت کَرنہٕ۔ صحیح حدیث مُبارکَس اَندَر فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو، مُسلمانو، ییٚلہِ شام وقت آسہِ ہٮ۪وان گژھُن، ییٚلہِ آفتاب آسہِ ہٮ۪وان غروٗب گژھُن، پَنٕنۍ شُرۍ ٲسۍزیوکھ نہٕ نٮ۪بر ترٛاوان، یِم ٲسۍزیوکھ بنٛد تھاوان گَرَن منٛز۔ اَمہِ ساتہٕ چھِ شیطان پھٲلان، جِن پھٲلان، یِم ہٮ۪کَن اَمہِ ساتہٕ تُہنٛدٮ۪ن بَچَن نۄقصان واتنٲیِتھ۔ گوٚو یہِ آو أکِس اِنسانَس ترغیٖب دِنہٕ، بَچاو پَنُن پان اَمہِ وقتٕکہِ نۄقصان نِش۔ اگر یہِ لۄکُٹ چھُ، یہِ ہیٚکہِ نہٕ پان بَچٲوِتھ، تیٚلہِ أمِس سرپرستَس یہِ ذِمہٕ دٲری ترٛاونہٕ از طرفہِ حضرت اللہ، از طرفہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ دانا چھُ سُہ، الکیس من دان نفسہ، ساروی کھۄتہٕ دانا چھُ سُہ ییٚلہِ پَنٕنِس پانَس سۭتۍ حِساب۔ وۄنۍ امہِ لَلہِ یِما بادر رد، بیٚیہِ کٔرِنۍ تِمے کامہِ یِم پگاہ یِنَس بکار۔ گوٚو دُنیاہَس اَندَر کوٚرُن محاسب، بَچووُن پان دُنہیٖکیو نۄقصانو نِش، آخرَتَس خٲطرٕ کَرِ رٕژٕ کامہِ، بَچووُن پان آخرَت کیو نۄقصانو نِش۔ یہِ دیُت ساروی کھۄتہٕ زیادٕ عقل مند قرار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ کِتاب و سنت نِش چھِ بے خبر، ییٚمہِ ساتہٕ أسۍ کِتاب و سنت نِش چھِ واریاہ دوٗر، ییٚمہِ ساتہٕ أسۍ قۄران و حدیٖثٕکۍ تِم اِرشادات چھِنہٕ بظٲہِر تھاوان ملحوٗظِ نظر کینٛہہ، یِمن منٛز پَنٕنِس زُوَس قدٕر کرنٕچ ترغیٖب تہٕ پَنٕنِس زُوَس قدٕر کرنٕچ تٲکیٖد آیہِ کرنہٕ، أسۍ چھِ تَمہِ ساتہٕ اَتھ زُوَس واریاہو قٕسمو واتناوان نۄقصان، أسۍ چھِ اَتھ زُوَس واریاہو قٕسمو دِوان تکلیٖف۔ اور أسۍ چھِ اللہ تعالیٰ سٕنٛدِس اَتھ بٔڑِس نعمتَس واریاہو طٔریٖقو کران ناقدری، کیٛازِ اَسہِ چھُنہٕ آسان تِم آیات و احادیٖث مَدِ نظر کینٛہہ یِمن آیات و احادیٖثن منٛز پَنٕنہِ پانہٕ کہِ اہمیتٕچ تہٕ قدٕر کرنٕچ آیہِ ترغیٖب دِنہٕ۔ یِم نۄقصان اکھ اِنسان پَنٕنِس زُوَس چھُ واتناوان، تِمو منٛز چھِ کینٛہہ لۄکٕٹۍ نۄقصان، کینٛہہ چھِ بٔڑۍ نۄقصان، کینٛہہ چھِ وقتی نۄقصان، کینٛہہ چھِ دٲلمی نۄقصان، کینٛہہ چھِ تِم نۄقصان یِم قابلہِ برداشت، کینٛہہ چھِ تِم نۄقصان یِم ناقابلہِ برداشت۔ اکھ نۄقصان چھُ یِمو نۄقصانو اَندرٕ یُس اکھ اِنسان پَنٕنِس پانَس چھُ کُنہِ ساتہٕ واتناوان، سُہ چھُ تقریٖباً ساروی کھۄتہٕ بوٚڑ نۄقصان بَنسبتہِ باقٕے تکلیٖفو تہٕ باقٕے نۄقصانو۔ اور سُہ نۄقصان ییٚمہِ شرح آز واریاہ زیادٕ پٔتمہِ زمانو کھۄتہٕ ہُریمٕژ چھِ، پٔتمہِ زمانن اَندر اوس تہذیٖب و تمدُن محدوٗد، ایامہِ جاہلیت ٲسۍ تِم یِم رسول اکرم صلی اللہ علیہ وسلمن ہِنٛدِ یِنہٕ برٛونٛہہ ٲسۍ، مگر ایامہِ جاہلیتن منٛز تہِ کوٚر نہٕ یہِ نۄقصان أمۍ بنی نوا اِنسانن پَنٕنِس پانس تَتھ حدس تام یتھ حدس تام أزکِس دورس منٛز کرُن۔ اور تمہِ پتہٕ ییٚلہِ وٕچھو پیغمبر کریم صلی اللہ علیہ وسلمن ہِنٛدِ یِنہٕ پتہٕ مسلمانن ہُنٛد تعداد اوس نہٕ یوٗت کینٛہہ یوٗتاہ آز چھُ مسلمانن ہُنٛد تعداد، مگر مُقابلس منٛز ییٚلہِ أسۍ وٕچھو آز چھِ مسلمانن اندر تہِ امہِ گۄنہٕچ، پننِس پانس نۄقصان دِنہٕ کہِ امہِ طٔریٖقٕچ شرح واریاہ زیادٕ ہُریمٕژ بنسبتہِ پٔتِم ایام، بنسبتہِ پٔتِم ؤری۔ اور یہِ کُس تکلیٖف چھُ، یہِ کُس نۄقصان چھُ، یہِ گوٚو یہِ نۄقصان کہِ ییٚلہِ کانٛہہ اِنسان
پنس پانس قصدن عمدن قتل شکارن اور خودکشی شکارن پن پان خاطر ساروی کھت بوڑ نقصان کانہہ شخص ہیک پنس پانس واتنت کا عارضی نقصان وقتی نقصان یہ ہیک امچ ہیک تلفی گھت مگر اس انسان پنس پانس قتل شکارن اس پنس پانس ذبح شکارن خودکشی شکارن ام پت پنس پانس سہ نقصان اس دنیائی نقصان تو اس اخروی نقصان تس دائمی نقصان تقریباً ام کھت بوڑ نقصان پنس پانس خاطر کھانا اس شخص دنیا اندر کفر کر پت کر پنس پانس مستحق آخرت کے عذاب امس تو خودکشی کرن والس یہ فرق یہ توتہ دنیا مزہ تلان یہ توتہ دنیا من لذت ثور حاصل کران پتس آخرت عذاب مگر خودکشی کرن وول ان خود بدقسمت یہ ان خود زیادہ کم سرمائے یہ گھن دنیا کے نعمتوں نش محروم یہ گھن دنیا کے لذت نش محروم بیچ یہ آخرت من تہر مستحق ناری جہنم اور اچھ بنیادی طور یہ وجہ امس کیا عذاب ام سکام اتس مز یعنی کامی ہند خاطر نہیں یہ ایلیجبل اس کی اس نمک اہل کی سکام مین اتس مز ام کر سکام اس اللہ تعالی سن ذمہ داری تو تم سم نیو اللہ تعالی سن قانون تم سن فاصل تم سن کام یہ نیم پنس اتس یعنی ام پن پان پن ذہن تو ضمیر پن پان فاصل کرنا خاطر خدائی صفت سمجھ امس ان اللہ تعالی سو عذاب کہ یہ گو دنیا مز تلاک یہ گو آخرت مز تلاک کیاز ام کور پن پان تصور پن اختیار خاطر پن نفس خاطر خدائی صفت حامل یعنی صحیح حدیث مبارکس اندر اشار فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم اور ام سن بیان یہ تک حدیث مبارکس اندر خودکشی سے عربی اندر ونن انتہار انتہار چھ لفظ درامت تریو مز نون ہا تو را نہر نہر کرن گو اونٹس ذبح کرن کھڑا کھڑا رٹن ام پت اہز گردن ودن شاخ والن اونٹس چھ آسن پتھر پیت خش کرن نہ امس آسن دولس مز ژٹن گردن ام سز گردن چھ یون ودن ژٹن اور ماہرن چھ پتہ کہ اہز گردن مز چھ آسن ودن راگا یل سو چھن سہس دلس سکن آسن کنیکٹڈ رٹ کرت پت سورے خون اہد دل مز واپس نیرن تم پت یہ پتھر پیون اور ات پہ یہ مرن قرآن مجید دس اونٹس مرنچ علامت قرار یل یہ پتھر پے رب کائنات فرماون قرآن مجید اندر فیضا وجب جنوبها یل ہسا امس اونٹ سن دنوے سائڈ واجب گھن اتن فرمو علماء کرام اتن گو واجب مانا السقت بالعرض یل ہسا ام زمینس سترال ربن فرمو یوتام اونٹ کھڑا چھ اوتام چھ یہ زندہ فیضا وجب جنوبها یل ہسا یہ زمینس میں پتھرا لائن ام پت ہیکو تھی امس ماز ثٹت یل تہ یہ پختہ یقین گھس کہ یہ ہسا مود ون ام سن ذبح گو نہر گو مکمل ایسا ہے تو ان سے ناز پت نہر کروں گو پن پان یا انتہار یہ گو بنانا نہر نفسہ یعنی قتلہا کہ کو شخص ہسا کور پن پان پان قتل اور اس یہ خودکشی یت ون پنس عرفس اندر انتہار ات کی طریقہ یل اس یہ طور فکر کہ خودکشی ان معنی کیا گو ا خودکشی کرنا سے طریقہ اور زد طریقہ چھ ساری کو بڑ ویٹ پوٹ پہ ہیکو ایسا کرت زد قسم آگے خودکشی کرن پازٹیو طریقہ بیاگے خودکشی کرن نیگیٹو طریقہ
خودکشی کاری ایجادیات اس خودکشی کاری سلبیات اس ایجادیات اس گو خودکشی کاری سہ حرکت کاری یعنی سید انسان قتل گیس مثلا پانن پان تلوار سے قتل کرو یہ وہ ایجادی طریقہ پاس سو طریقہ انسان پیش تلوار پت کورن پانن پان قتل یا شراپچ یا ریزر سے چچر رگ یا ان سے کھو زہر زہر تلن یا کھون یا تیر لوئن پانس یا بندو کورن استنال یا ان لوئن پانن پان ترے پورے پیٹ زینک مینر بن این مقصد کی بگز گسن قتل اتنا سے فرق اور از گسی آسی پتا انما الامال بالنیات اگر کنی جائے بلڈنگ ہے نار پتا اس نار بن من پورن چور میں پور پت سن انسان وٹ امی خاطر کے باسا دچ بن کے پتا اگر سو بن کے نکمود یہ حدیث مبارکن ہند گہرا انسان مطالعہ کرنے یہ شہید قرار دینا ان کر تو خودکشی کی کہ ان کو بچاؤ جائز تدبیر اختیار البتہ امس گخت یا اتھے پہ اگر کان بچن خاطر دریاو تر مگر وہ گرک پیغمبر کریم صلی اللہ علیہ وسلم فرمائے چھ شہید اگر اتھے پہ کان دشمنس نش کوچت چل پت بچون پان کن جائے رود ات پہ دیوار پہ ات گوس دیکھا حدث یہ چھ خودکشی کران کیاز امس اس مقصد پن پان بچاؤ البتہ اگر کس زینت مانت پنہ پان کے قتل اراد خزی جائے پہ بلڈنگ پہ پہاڑ پہ کن جائے پن پان دبت یا نارس مت ثن ووت یا آبس مت ثن ووت یا ٹرین ہندس زدس مز لوین پن پان یا ٹرین مت ثن بن ووت یا گاڑی مت ثن بن ووت ام کور پن پان ایجابی طریقوں قتل سلبی طریقوں یعنی نگیٹو طریقوں قتل کرنے مثال کہ اگر اور ٹرین آئی گاڑی آئی کا نقصان دہ چیز آو یم سی امس پتہ سے اور یہ باشعور امس عقل پخت امس پتہ اگر رات تل آؤس باغس قتل مگر تم پہ کر نی حرکت کی تمہ پہ روز ات امس دہ دن امس کرکت سے چال اتن مگر یہ چل نی یہ روز ثابت قدم امس پتہ کہ اگر بہ ات ستن ٹکروس بہ سا گس ختم بہ مر ات ست مگر یہ رود تو ثابت قدم علماء کرام فرمو ام کر خودکشی اور دوم طریق اگر کا شخص بیمار امس تکلیف ڈاکٹر سے امس دوا کرن تجویز چھ کھسا یہ دوا چھ بلے مگر چھن دوا استعمال کرن کی یہ چھن تدبیر اختیار کرن کی اور یہ چھ قریب کی ایسا ہے کہ مرت اور یہ چھ متحقق اگر یہ دوا فور کھے ایسا ہے بچت اگر یہ آکسیجن دام نہیں ایسا ہے بچت اگر یہ انجیکشن دے کر رہی ایسا ایک بچت مگر یہ نہیں ہم چیز کرنے کی یہ شخص کرن خودکشی یہ شخص پان پان کرن قتل پان کیسے نشے اسلام ان تداو ولا تتداو بالحرام اے مسلمانو دوا کریو اختیار مگر حرام کر سے دوا اختیار کی یہ چیز حرام کر اللہ تعالیٰ صبح میں تو نے خاطر دوا کی البتہ دوا کرزو اختیار صحیح حدیث مبارک سے اندر فرمو رسول احمد صلی اللہ علیہ وسلم ان اللہ انزل الداء والدواء اللہ تعالی ہم کر بیمار تو نازل تم پر تت شفا تے دوا تو نازل لہذا یہ شخص اندن قصد دوا اختیار کرنے نش علاج اختیار کرنے نش منع کر پتہ سس پتہ یا طبی تو میڈیکلی اسے پروف کہ یہ سے ایک ایمسی دلت ان سے ایک ان سے فرق گچت اگر ان یہ تدبیر اختیار کر پت گو توکل ان پت گو پت تقدیر مرحل کہ دوا کوتا کر کام کوتا نہ کر کام صبح بردست حضرت اللہ
جل شانہ جل ذکرہ مگر تمس بندس حکم آمت کرنا ٹھس کر دوا اختیار اگر نم دوا کر اختیار یہ دوا کر بلکہ یہ خودکشی اور یم شخص خودکشی کرمت امس کیا شریعت اندر حکم خودکشی کچھ بوڑ گنونا جرم خودکشی سے شرک پت ساری کھت بوڑ گنا گس درجس پہ شرک آل اشراک باللہ اکس روایت اندر عقوق الوالدین مالس ماج ہز نافرمانی کری دویمس درجس پہ بعض روایت اندر قتل النفس کا انسان کا زوا ذات قتل کرو اور تک مز فرمو علماء کرام قتل نفس کے جرمس من ساری کھت بوڑ مجرم اس پنس نفسس کر قتل اس پنس پانس کر قتل اس خودکشی کر یہ سا شرک پت ساری کھت بوڑ گنا اور یہ سا اتفاقن حرام اتفاقن مطلب گو تو مسائل یت من علماء ہز اخ جماعت دپان جائز بیاق جماعت دپان نہ یہ جائز کہین اخ جماعت دپان ہے بہتر بیاق دپان نہ یہ بہتر کہین مسائل مگر خودکشی من کہ دپان یہ جائز نہ ہیک کہ ونت یہ بہتر بلکہ متفق علیہ کیا قرآن مجید فرمو ولا تقتلوا انفسکم ان اللہ کان بکم رحیما ہست ہوش کرزو انسا پن پان کرو قتل اللہ تعالیٰ کر تہ پہ رحم اللہ تعالیٰ تہند خاطر رحیم مگر ان تہ پن پان کرو قتل اور بیس فرمو ربن ولا تلقوا بأیدیکم الى التہلکہ ان پن پان یور ہلاکت مز ترو یعنی ان تس کام کرو یم سی تہ ہلاکت مز پیو ولا تلقوا بأیدیکم الى التہلکہ ان تس کام کرو یم سی تہ ہلاکت مز پیو امی سی فرمو علماء کرام سو شخص خودکشی کر اس یور ہلاکت مز پان ترا اور بی سی اس بچاو تدبیر اختیار کرن کی ام سو پن پان ہلاکت اندر قرآن مجید فرمو ومن یفعل ذلک عدوانا وظلما یم شخص یہ کور خودکشی یم شخص کر عدوانا اور خودکشی کرن سرکشی ہندس بنیادس پہ ام کور نا اللہ تعالیٰ سن حکم تسلیم کیا نافرمانی ہندس بنیادس پہ کرن وظلما بے کورن ظلم پنس پانس ست ظلما تو عدوانا ام مز درائے تم سارے صورت نیبر یمن مز نو ظلم تو عدوان آس یوان لبن کی یعنی اگر کس انسان کان چیز کھو ام چو دوا تھانڈ یا سخت گرمی چھ کس چو پیپسی دام دیو قطر مگر یہ اس نے دیو کیا یہ اس دراصل زہر اتھ مز ام چھ بیچارس پتہ یہ چھ زہر ام سن دیو قطر زین چیت اور کیا منٹھی گئی یہ گزرو یہ خودکشی بول ام کور نہ ظلم تو عدوان پن پان قتل کی ام قسم اخ واقع گومت کشیر مز اللہ تعالیٰ کرن تمس بچس مغفرت لیبارٹری مز اک دو اک بچن تریش زینت کتامت چومت سپرٹ اسمت کتام اور سن تمس بکوچو مز پاس گومت کیا بہرحال سہ گزرمت اللہ تعالیٰ کرنس مغفرت تمن دہن اس یہ خبر برگشت کر سوال آئے پرشن یہ ماننے خودکشی کرن وول کن نہ یہ گو خودکشی اور امام مسلم رحمت اللہ علیہ سند وفات واقعہ آسو تہ پتہ امام مسلم گزرو کن ست امام مسلم اس طبیعت تیز تیز طبیعت اس مجلس اس اتو نفرا اخ ام قسم بدخواہ آسان اور یہ بدخواہ ہر زمانس مز ہر امامس ہر مورویس ہر شخصس پتہ ام قسم آو نامرادہ بدخواہ امی کور امام مسلمس اعتراض کیا تھام سوال پرشنس امس اس مراد کے بکرہن امام مسلم باندھ بہاوہ باقین امام مسلم چھن پائی کنی چھ اس ام قسم نامراد نہ بدخواہ آس بہرحال چھ ذلیل سوئی گسن
وقتی کس امام سن کا فرق گسن بی اذن اللہ ایم شخص اس تیوس مراد کے بکرہن امام مسلم باند اور گوچ جی ایم کر چوت سوالا امام مسلم اندب سے مشن ویکنس پتا ایمیش مگر امام مسلم اس لوگی دیل اس ایم دب حتا اگر امیس ون نہیں ہوس اگر امیس پرس نہیں ہوس ایمیس کیا میلی ایمیس سیت کے یہ کہہ رہی میون قدر کم اس لوگن مزگام امام مسلم کو گارا ایم دب خانداری دبنس آز گرزن چی میں دسٹرب کیا ایم تو درواز باند ایم دب اس کے امکام سوزمہ جی خضر سے رہ دیو دبنس وقت کلنا یوڑ مگر آز گرزن چی میں تانگ کیا یوڑ دیز نے میں اس کامرس میں کہا سے آسنا ایم لیگ حدیث پھیرے کتاب پھیرنے ورق پھیرن یہ چھو ورقا ورقا پھیرن خفتن پات لیجن قوم خزرہ خزرہ چھو کھیوان ان سے دی واقع بیان کرن وہ لہن گاروک صاحب چھوانن کے علیہ سے فاجرش بان گئی امام مسلم اللہ سو حدیث رحمت اللہ علیہ اور یم ساتھ ہم یہ حدیث لو آدھا آوے میں ذہن سمز کی مشرات سری خزر کھیمی تھی اور صبح نس گئے امس ہاتس پین شروع ڈاکٹر ون اتھ سا چھ وجہ کہ ایم چھ گمت خزر تریشن نہ چمس کہیں اور ایم چھ امس گمت حد علاو نتیج راو امام مسلم سنز وفات گئے ایم واقع ست مگر امام مسلم رحمت اللہ علیہ یہ دیت نہ کس قرار کے میں سکر خود کشی ایت واقع ہیکن گچت کا شخص ہے کہ کیت کا چیز نافع زینت رت زینت امس آس نہ قصد پن پان قتل کرن کی اور پت گس یہ چیز یہ گو پت تقدیر ومن یفعل ذلک عدوانا و ظلما یہ شخص سرکشی کرت ظلم کرت پنس پانس قتل کر فسوف نسلیہ نارا رب کائنات فرمان ان قریب یہ کرن بن ناری جہنم سوال وکان ذلک علی اللہ یسیرا اور اللہ تعالیٰ اس خاطر چھ واریہ سہل واریہ آسان کہ سہ کر اتھ شخصس ناری جہنمس حوال پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہ شخص آخوس یم پنن پان قتل کو فقال اللہ اللہ تعالیٰ ہن کورس بیان فرمون بدرنی عبدی بنفسہ ہے یم بندن نی پن پانچ کام اتس مز مے بوٹ یہ ونے میں آج کہ ایم تھورو پن پان خطر پن اختیار خطر پن پان الہی صفت ہن حامل اوے چھ مسی آزا کہ قتل اوسی مارن اوسی ربس مگر ایم نی یہ اختیار پانس ایم سوس نو ربن دت مت اختیار پان مارنوک فقد حرمت علیہ الجنہ فرمو پیغمبر کریم صلی اللہ علیہ وسلم یعنی ہم پانن پان پانے کور قتل اللہ تعالیٰ ہم فرموس کیا چینی تھا یہ قوم پن ساتھ اسمز یاد تو چین خطر کور میں جنت حرام اللہ تعالیٰ بچین اور جو صحیح بخاری شریف و حدیث مبارک یعنی آخر آب ترنش گنجائش کہ یہ ماں ایسے ضعیف یا آخر ماں ایسے ہوئی کہ تراؤنے چھوڑ احتمال فقد حرمت علیہ الجنہ رب فرماؤن میں سکور ایم شخصس جنت حرام اور ایم سے جو عذاب و اندر آس یہ ایم خودکشی آس کرمز ایم سے آس تتھی عذاب یہ ایم ذریعے ایم خودکشی آس کرمز یہ پڑھیں قرآن مجید اسمان شو حل جزاء الاحسان الا الاحسان کہ رت سے رسو اللہ تعالیٰ رتی بات لے دیوان اتھائی پڑھیں شو آیات و احادیثن اندر کہ الجزاء من جنس العمل یہ اصول قائد اصول فقہ کہ یس انسان کام اس کر مستفید یس رو بدل صحیح حدیث مبارک سندر فرمو رسول اکرم صلی اللہ علیہ وسلم من تردد من جبل فقتل نفسه یم شخص وہ لے کوئی پہاڑ تک پت کرن پن پان قتل فهو فی نار جہنم ان استرا اللہ تعالی نار جہنم سندر پدی است پہاڑ جہنم سندر سوئی پہاڑ تتھی ین پدن پان اس بون سنمت یتردد فیہ خالدا مخلدا فیہا ابدا اور یہ سو سزا یس نے اللہ تعالیٰ نے شرک بغیر کنے شمول مت پہاڑی اس دن دبس روب لائی پان بن یا سب جہنم اس مل پان بن سنن خالدا مخلدا فیہا ابدا ہمیشہ ہمیشہ خط
اللہ تعالیٰ بچے. اللہم انا نسألک العفو والعافیہ ومن تحسا سمن یم زار چو فقتل نفسہ پت کورن پانن پان قتل فسمہ فی یدہ امسا اسی یہ زہر اتس اندر یتحساہ فی نار جہنم یہ زہر اسی چون نار جہنم اسمز خالدن مخلدن فیہا ابدا خالد تو مخلد روزی جہنم اسمز زہر ہیت. ومن قتل نفسہ بحدیدہ یم پانن پان قتل کو ششتر سد کیا الفاظ فرمے رسول اکرم صلی اللہ علیہ وسلم ات مز یہ گول ات مز یہ باقی کات سامان یو ششتر ستی بنا یم ششتر ست پان پان کر قتل فحدیدتہ فی یدہ یجو بہا فی بطنہ یہ ششتر آسس قیامت اندر پنس اتس مز ام سیت اس پنی یڑ والن شاک ام سیت اس یڑ دیون زخم فی ناری جہنم خالدن مخلدن فیہا ابدا رواہ البخاری اچھن آب در نصف حدیث مبارکس گنجائش کی کیوں عذاب کر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم تمس بد قسمت اس یم پن پان کر قتل توے ون میں یہ تمس کافر سن کھوت زیادہ نقصان دیا یم کافرن دنیا مز آشو آرام کورمت یم دنیا سے مزہ سے خبر کوتا اوشو آرام کورمت ابو جہلنی خود زیاد فراؤن سن خود زیاد نمرود سن خود زیاد پتہ ایسا آخرت کوئی ہوتا عذاب مگر امس خود کشی کرن والی اس بد قسمت اس امس دنیا تی گسن اتمز امس آخرت تی گسن اتمز امس سوری گسن زائے اور یشو یہ پنس پانس سے کرن نقصان قو انفسکم و اہلیکم نارا بچائیو پانن پان از ناری جہنم ام پت بچائیو پانن گرگ برز از ناری جہنم. ثابت بن زحاق سندی روایت فرمو رسول اکرم صلی اللہ علیہ وسلم ومن قتل نفسه بحدیدہ عذب به فی ناری جہنم یم ششتر سید پانن پان کر قتل تم سید تانے سید عذاب دینا عذب فرمو اتندر بیان رسول اکرم صلی اللہ علیہ وسلم عذاب آسس فی ناری جہنم. خودکشی ہن چھ اسباب خودکشی کیا شو انسان کر عقلی وول کیا شو پسند کرن کہ بکر پنن پان خاتمہ اور یل اس اسباب ترن فکر اس تر فکر کہ خودکشی ہن اس بن ہس من شن اکو شریک کی اجول نہ عذاب تم سیوت یم پنن پان کور قتل اگرچہ تمس عذاب آس گتن تمس آس عذاب بڑ مگر سوت والی سو پنس عذابس مز واریہ اور اسباب تل تر فکر کس کس گس تتھ اندر خودکشی ہند اسباب من چھ گوڈنیک سبب کیاز سبب ہیک نہ کن چیزس تہ یا کانس تہ شخصس بری ذمہ قرار دت کی. علماء کرامو چھ فرمومت رب الاسباب لا تبرئ کن سات چھ اسباب آسن تم یم نے انسانس بری ذمہ قرار دن لہذا گوڈنیک سبب یم خودکشی کر امس اس نہ پنہ پانچ قدر کی یہ گوڈنیک سبب اگر کیا تہ گیا دنیا اندر امس اس نہ پان قتل کرن کی امس اس سمجھن ساری چیزوں خود چھ کم تہ میون زو اور ساری کھت زیادہ قیمتی چیز اس میں اللہ تعالیٰ نے عطا کر سو میون زو مے ربن راش کر دتمت حکم ثسا کر زوس راش تمام شریعتک احکام چھ معاف گچھن یعنی انسان زوس پہ خطرہ وات حتیٰ کہ اگر امس دشمنی خدائی جبرن کرنا ان کلمہ کفر کے اقرار امس آو ون کر جبرن کلمہ کفر بیان مگر پن پان بچے سے قتل گھنے نش ہلاک گھنے نش الا من اکرہ وقلبه مطمئن بالایمان ربن فرمو یم زبردستی آئے کرنا ونوک دچن کھور زبردستی مگر دل اس ایمان اس پہ مطمئن تمس کرنا رب مواخذ. اور یم ساتن اس وچھو یلی امس انسان سا ون سو اس میدان جہاد اس اندر تا
تتیا امس ہت بدی طریقہ ہچنا کہ میدانس مز تر پن پان بچاؤن کوشش تت تر یہ کوشش کہ ثک غالب گھت کامیاب گھت فتح یاب سپد تت تر زیادہ کوشش کہ ثک مغلوب آس یہ امس اصول دن رہنما اصول زندگی بچاؤن ہند خطر مگر یل امس قدر پنہ پانچ ام کور گھر بہت کمرس مز شکار ایزان تالوس پت لگون پان ایزان پتہ تھون ساری کھت بڑ بہادری امس اس پنہ پانچ قدر فرمو رسول اکرم صلی اللہ علیہ وسلم پانچ چیز زن پانچو بروٹ غنیمت پانچ چیز زن پانچو بروٹ غنیمت حیات کا قبل مماتی کا پنی زندگی زن غنیمت مرنے بروٹ خبری گئی رسول اکرم صلی اللہ علیہ وسلم شخصس اکس امس دگ دپنس آئے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم چھنا صلاح مے یہ موت بہ مرہا پیغمبر کریم فرموس یا خالو لا تتمنی الموت اے میانہ مام موت تمنا نہ کر موت تمنا کرن تہ کور نہ پسند رسول اکرم صلی اللہ علیہ وسلم موت تما تہ کر زن کی ات کتھی ز مارک پن پان لا تتمنی الموت موت نہ کر تما تہ کی فرمس اگر ٹھ نیک آسک زندگی رب کری عطا تیوتہ گھی نیکن مز اضاف اگر ٹھ بد آسک توتہ یہ توبہ کرنک موقع مگر یل انسان موت پت نیکن مز ہریر گھن پتہ پڑتن امس ساس بد ختم قرآن ہنس ہرن نیکن مز کی پتہ فاقمیتن ہم کل ہند خاطر ہنس ہرن نیکن مز کی یہ دھوکہ ات سے مرنے بروت ہی کھانا شخص ہم تھے روپیس دہ ساس پہ کرزے میں فائدے انا للہ و انا الیہ راجعون یہ امس شیطان دھوکہ ات سے ہم گئے پوسے یت کر پہ مے پہ ات پہ اے میان مام اگر ٹھ نیک آسک زندگی میلی نیکن مز گھی ہریر مرد گھی نیکن مز ہریر اگر ٹھ بد آسک مرد کت کرک توبہ پیغمبر کریم فرمو یل ہٹس من شاہ گسس بند یل سہ خور آئے لگس یل گر گر گسس ام پت اگر یہ توب تہ کر پت گسس توبک درواز بند پت گیس نو توب قبول کرنے فرمیس مکر موتک تمنا مسلمانو آج چھ زندگی ہز واریہ کم قدر واریہ کم اہمیت اسن پائی کہ سان زندگی کتا اہم چھ سان خاطر دنیا مزرعت الاخرہ یہ سان خطر آخرتس خطر تیاری کرنے جائے یتی ہکو اس پنہ خطر پن آخرت بنائت سدھرت تو سوارت مگر اکس انسان امس اللہ تعالیٰ ہن زندگی کر عطا یل نہ امس کان اہمیت اس زندگی ہن توے وچھن تو یہ ترانچ پائپ پہ یہ کھسن سکوٹر چور چھ صرف ترانچ پائپ اور ات پہ آسان زگ زیگ ڈرائیونگ کر کیسا کہ باقی بچہ ون کہ یہ تیز چلاؤن سکوٹر یہ ماہر اور اللہ تعالیٰ کر رحم عیز ہند موقع کم دہ یا عیز گمت پتھ کن یا باقی تر ژور بچہ دانا بچہ اس دانا ہم نبر پڑھن کت تام یونیورسٹی ہم آئی گھر یت گئی زگ زیگ ڈرائیونگ مز ات پہ مبتلا تر مود اکسی حادثس من موقع پہ اور بیاکھ گو ژوری ممر خطر ناخیز تہندین گرن کیا آس گومت کہ ہمن وہر پتہ بچہ گھر مگر اتے کرن پت ام قسمچ حرکت یور گئی صبحنس پہلگام ناوس پہ بی کتام ناوس پہ بی کتام ناوس پہ ایکسکرشن ناوس پہ مگر یل نہ زندگی ہز قدر و قیمت اس کہیں شامن وے تور اور رات سنز اینگچ مز اس لالٹین ہائی ہائی تمن زمینس مز دفناوان کتا موق نیکین ہو کتا موق توبہ کرنک اچانک تو ہنگ تمن مرنے نش اس نجات منگن حضرت رسول اکرم صلی اللہ علیہ وسلم اتنس ضرورت استادن ہنز اتنس ضرورت سکولن ہنز تربیت منہج سلیبس سلیبسن مز یہ پڑھنا
پریئر یم ساتن چھ آسن تم سات یم دہ منٹ پانچ منٹ استادن چھ آسن تمن مز یہ سمجھاؤن کلاسن مز یم ارینجمنٹ کلاس چھ آسن تمن مز یہ سمجھاؤن اور اتنس چھ ضرورت کہ سلیبسن مز یہ یم چیز داخل کرن کہ اکس انسانس یہ بلا لحاظ مسلک بلا لحاظ دین سہ کیاز آس نہ سکھ لڑکہ مگر تمس تہ یہ سمجھانے کہ ثہ کیا زندگی ہز اہمیت اب چن کتھے یل مسلمان آس تمس تہ یہ سمجھانے ثہ کیا اہمیت یت پٹھن استادی ہن کردار نبھو حضرت رسول اکرم صلی اللہ علیہ وسلم خبری گئی تم سات تہ کورک نہ یہ موقع ضائع فرمیس موتک مگر تمہ تہ کی اب چن کتھے ثہ کیا کرک پنن پان پانے قتل یا ژٕ کیاہ کرکھ پننس پانس پانے کانٛہہ سُہ طریقہٕ اختیار ییٚمہِ سۭتۍ ژٕ خۄدکشی دِکھ انجام پننہِ زندگی ہٕنٛز قدر نہٕ آسہِ ایمانٕچ کمزوری یہِ چھُ خۄدکشی ہِنٛدِ اسبابو منٛز بوٚڑ سبب کہِ أکِس انسانس چھنہٕ معرفت آسان پروردگار سٕنٛز کِہیٖنۍ یہِ چھُ پنُن دُنیا محدوٗد سمجھان یہِ چھُ پانس برٛونٛٹھ کٮ۪ن مصٲیب تہٕ مُشکِلات واریاہ بٔڑۍ سمجھان اللہ تعالیٰ سٕنٛدۍ طاقتہٕ کھۄتہٕ اور أمِس چھُنہٕ یہِ ایمان رۄبَس پٮ۪ٹھ کہِ یِم مےٚ بٔڑۍ پہاڑ چھِ مصٲیبن ہِنٛدۍ اگر پروردگار یژھِ مِنٹن منٛز ہیٚکہِ سُہ یِمن مےٚ نِش دوٗر کٔرِتھ اور اللہ تعالیٰ ہیٚکہِ مےٚ آسٲنی کٔرِتھ عطا ایمان چھُ آسان أمِس انسانس کمزور یُس خۄدکشی چھُ کران اور یِتھے پٲٹھۍ توکل علی اللہ توکلس منٛز چھُ آسان کمی یُس خۄدکشی چھُ کران أمِس چھنہٕ پوٚز پژھ بروس وۄمید آسان اللہ تعالیٰ ہس پٮ۪ٹھ کہیٖنۍ کُنہِ ساتہٕ چھِ آسان معیشی حالت کمزور کٲنٛسہِ شخصس چھُ بچہِ ژور کورِ مول چھُ معاشرس منٛز چھُ اور اتے گوٚو درٛوجر یا اتے گٔے رسم و رواج تھٔدۍ أمِس باسیٚو کہِ بہٕ ہیٚکَکھ نہٕ یِم شُرۍ پٲلِتھ کینٛہہ أمِس باسیٚو کہِ بہٕ ہیٚکَکھ نہٕ یِم بچی ژور نکھٕ وٲلِتھ کینٛہہ معیشتس منٛز گٔے أمِس کمزوٗری پٲدٕ غُربت کہِ لیولہِ کھوٚتمُت بۄن اور أمۍ سٕے ییٚلہِ ایمانٕچ کمزوٗری تہِ آسہِ تہٕ پتہٕ زوسہِ توکل تہِ آسہِ أمۍ سٕے شخصس چھِ آسان شیطانن اکٲے وتھ تھٲمٕژ شیطان چھُ أمِس صُبحن تہٕ شامن یِوان تِمن چھُس مار پان موٗد تہٕ مۄکلیو ژےٚ کُس ویژھی پتہٕ اتھ سببس پٮ۪ٹھ ییٚلہِ أسۍ غور کرو اگر کٲنٛسہِ شخصن تٔمۍ کوٚر قتل پنُن پان ییٚمِس کورِ ژور آسہٕ نکھے چن نہٕ وٲلِتھ کِہیٖنۍ کیازِ رسم و رواج چھِ گٔمٕتۍ واریاہ تھٔدۍ ییٚمِس غُربت اوس ہمساے سُنٛد بچہٕ اوس واریاہ زیادٕ قۭمتی چیٖز انان تہٕ ورتاوان لاگان تہٕ وتھراوان مگر ییٚمِس اوس نہٕ بِچارس آسان نٮ۪بر نیرٕ لایق قمیٖض تہِ کِہیٖنۍ اور یِتھۍ واقع چھِ گٔمٕتۍ اکہِ دۄہ ٲسۍ أسۍ أکِس پروگرامس انٛدر تتہِ ووٚن أکۍ معتبر شخصیتن دوٚپُن بہٕ ہسا اوسُس اکہِ دۄہ کینٛہہ پونٛسہٕ بٲگراوان غریٖب بچن منٛز دوٚپُن رٮ۪تہٕ کال اوس دوٚپُن اتہِ آو اکھ بچہٕ پھیرن لٲگِتھ دوٚپُن مےٚ دوٚپ تٔمِس ہے گوٚبرا ژےٚ کیاہ ہونے پھیرن ژھٕنۍ ژےٚ کٔڑِتھ ژےٚ کیازِ آمُت پھیرن لٲگِتھ دوٚپُن تٔمۍ تُل پھیرن تھوٚد تتہِ اوس نہٕ أنٛدرٕ کِہیٖنۍ لٲگِتھ قمیٖض تہِ ٲس نہٕ غریٖب بچس یۄس سُہ لٲگِتھ انہِ ہا ییٚلہِ اسہِ بوٗز اسہِ کوٚر استغفر اللہ ہے یہِ اوسا صحراوس منٛز بسان ییٚتہِ نہٕ دٔچھُن کھووُر کٲنٛسہِ پیٚیہِ أمِس پٮ۪ٹھ نظر کٲنٛسہِ مومِنس آو نہٕ یہِ غٲرت اور غٲرت گٔیو غٲرتھٕے اگر کُنہِ جایہِ غریٖب آسہِ معاشرس منٛز ماحولس منٛز یِم تٔمِس أنٛدۍ پٔکۍ تِمن چھُ واجِب تِمن چھُ فرض یِتھ پٲٹھۍ تِمن نٮ۪ماز چھِ فرض یِتھ پٲٹھۍ تِمن زکات فرض یِتھ پٲٹھۍ تِمن روزٕ چھِ فرض تِمن چھُ فرض أمۍ سٕنٛز پرورِش کرٕنۍ أمِس واتُن اور أمِس ہلاکت نِش بچاوُن یہِ گژھِ نہٕ پنُن پان کرُن ہلاک ییٚمۍ خۄدکشی کٔر امہِ موٗجوٗب أمۍ ہیٚچھ نہٕ کورِ ژور نکھٕ وٲلِتھ کینٛہہ ییٚمۍ خۄدکشی کٔر امہِ موٗجوٗب أمۍ ہیٚکہِ نہٕ توازُن تھٲیِتھ برقرار گرُک کینٛہہ اتھ جُرمس منٛز اتھ گۄناہس منٛز اتھ خطہس منٛز کۭتیاہ یِن ولنہٕ اکھ یِن تِم سٲری ولنہٕ یِمو سماجس یہِ حالت بنٲو گٔیے أمۍ سٕنٛز خانداری تہِ اگر سۄ أمِس تفریٖق ٲس تُلان اگر سۄ أمِس تنٛگ ٲس کران
بیس ہوور تر تم کت پہ ون کس دت تم دہ نکاح اگر تم امس کت پہ ون چھ کہین کران پتہ جڑ آنان یم امس جڑ اون یم نمس توکل نصیحت کر یم نمس اللہ تعالی سز عظمت یاد پو یم نمس اللہ تعالی سن طاقت ہچنو تو سمجھو یم نمس یہ درواز ہو کہ گس مسجد اندر گس راہ کت وچت اتے کر پنس پروردگارس زار پار تمام پریشانی کر رب کائنات دور یم نمس یہ وتھو تم سارے چھ خطر کہ تم گھن اندس جرمس اندر مبتلا پروردگار بچائن اس سارے اور پروردگار دین ام نش نجات کہ گہ کیا کر سنس معاشرس اندر تمہ سبب خودکشی یت اندر اس تہ آس مبتلا خودکشی ہند اسباب مز اگر کھا بیمار گس پت بڑس دود واریاہس کالس آس بیمار ام پت کر یہ خودکشی فرمو پیغمبر کریم صلی اللہ علیہ وسلم کان برجل جرحن کہ ایک شخصس ہسا اس زخم آمت فقتل نفسہ تمی کور پنن پان قتل دک کرن نہ برداشت کی مومن شامت حکم دن دک کر زی برداشت تدبیر کر زی اختیار یم سی دگ چل دج اس زلت تراون زخمین میدانی جہادس مز یت دگ چل اور یت خون رکی اور میچ اس تراون ام قسمک تدبیر اس کرن گنڈ اس کرن چر اگر کھورس لگے واریا زیادہ چڑ اس گنڈ کرن زنگ دگ اس نہ تمہ ہور کھچن کہین پتہ آسان یل انسان توکل کر اللہ تعالی چھ پتہ کافی و اذا مرضت فہو یشفین ابراہیم علیہ الصلوۃ والسلام ہند عقید تم سز قربانی تم کور اکوئی قربان کتھے یوت کورن اس تہ وتھن وہر تہ نمن چھ اس کٹھ مارت نہ ابراہیم علیہ السلام کر واریاہ قربانی پتمہ وری ون مے تمو مز قربانی کیا کیا کورن بچس کرن تس تربیت قومس سے لڑن یہ مشرک اس مگر اللہ تعالی سندس توحید سیت کورن نہ بیک سیت کمپرومائز کی تم کم کم قربانی دیت مالس وین کات بوٹ کنے پوز دنس یمن چھ نیمن چھ یم نہ دینے کا نفع نہ واتنے کا نقصان اور نارس مز وسن تہ کورن برداشت مگر سہ اس اللہ تعالی سن تمس حکم رب سند حکم تہ کورن برداشت اور وقت کس پیغمبرس ہیکن یہ آزمائش یت وقت کس پیغمبرس ہیکن یہ معاملات یت امو مز دتن اخ قربانی یل بیمار اس دنک وائزا مریض تو فہو یشفین یل بہ بیمار چھس گھن مے چھ شفا دیون ذات ذل جلال حضرت اللہ جل شانہ جل ذکر دگ برداشت نہ کرن صحیح بخاری شریف حدیث مبارک فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو شخصا یل صحابہ کرام پرس فلان ہے ساری کو زیادہ اس مز لڑن یا از میدان اس مز وسط اس ناز دہ نفر ہیکن تھی کری تھی یہ کرن پیغمبر کریم فرمو خوف النار مگر یوت لڑنے باوجود چھ جہنمی ایک شخصن کور بیان دبن مے چھن تلوار ترائت یل مے بوز مے دب بروز ام سی پتہ بوچ امس کیا فرمو پیغمبر کریم یہ چھ جہنمی اور کیا وقتا گو یہ شخص آپ کے رکھ دیون دیون دبن اشہد انک رسول اللہ بس سے گواہی دیون تو چھو اللہ تعالی سند رسول پیغمبر کریم فرموس ژ کیاز گوکھ یہ وننس پہ تیار چو تم تہ اسک مسلمان دپن نہ سو شخص یمس مطلق تہ فرمو ہوا فی النار تم ساز زخم برداشت کورن نہ کی تلوار تھون زمینس مز اور کٹھ دتنس پان دیرت یتام سین کن تلوار چائے کمر کن درائے سموت تنی ست پیغمبر کریم یل بوز فرمیس و انا اشہد انی رسول اللہ دپنس تیل چھس بت دیوان آز دائمی شیر گواہی بچس پیس پیٹ اللہ تعالیٰ سن رسول لہذا یم ساتن کنس داغ آس اگر ام پان کور قتل ہو جہادی اس نے بکار کی ہو نیکی انس نے بکار کی تو تیوان اس وقت پیغمبر ہو فی النار اللہ تعالیٰ بچے انس تم نشن
خودکشی کریں آت بنیادس پہ امتحانس مز گو پاس کہیں دہمی ہندس یا بہمی ہندس ات مز یہ ول بچوت ات مز یہ مول موج بھائی تو بین امس امتحانس مز شریک گھن ولس آن وان ہس تو اوش کر اگر نت ستھ پرسنٹ مارکس آئی یت گھرس مز زن کی اور یہ ونکن اکثر گھرن مز ماحول پھٹ گو والن بچن یمو بوز اس پاس گمت یم سات تم گھرس مز پت کن تیت دباؤ اس اور اڑن بچن گو ذہنی توازن ختم یم سات تم پت کن اس مول موج ورن کہ اس لگو تہ پوس اس کور تہند خاطر یہ اس کور تہند خاطر ہو نتیج درا تھی بچے گئے عمر خاطر ناکار اور بچے اکس میٹرکس پڑن گاندربلچ امتحان حالس کن گھن تاتا دس مز وس کنڈکٹرن گوبرا وس بن ثک یو اڑ وت سا گوبرا وتھو سا کیا وتھا تھو تمس پھٹ گومت سہ تھی مز مرم یہ ماحول کم کور پید گھرن مز یم کوشش کم کر ات مز یم تم ساری ولن یم کس بچہ سندس پاس گھنس یا فسٹ انس پہ بڑی بڑی انعام تحدی آن نوان ہمسائے ساس بجنام پاس اس نمو پانچن ساسن ہند مٹھائی مجمہ اس نمو تمس دون ساسن ہند گفٹ سن سواج کہ تمس درائے بچی بہمی مز پاس اگر بیا گئی فیل تمس تیل حقی بنن سو کر پانس خودکشی یم ساتن اس یہ ماحول بنو گرن اندر تربیت گئی ٹھیک حوصلہ افزائی گئی ٹھیک اس کرو پنن گھرکن بچن اندر بچن مز حوصلہ افزائی مگر تی سان اچھ وچن یل میٹرکس امتحانس مز کھانا پاس گھن شیت وہر تو ستہ وہر رشتہ چھن اگر نم امس مبارکس یون تو اگر نی گفٹ ان کت بنیادس پہ چھ یہ رشتہ فرمو پیغمبری کریمو یمس یہ تمہ آس مغفرت گھن کرن پروردگار گنہن یمس یہ تمہ آس کہ مے گھ عمر گھن برکت فرموک سہ جوڑن رشتہ سم ٹن رشتہ مگر اس کم سی ٹک رشتہ یل میٹرکس ٹویلتھس میں بچ گو پاس یا مبارکس کہین اس ٹک رشتہ پتہ گئی مبارکس تہند خطر گھرس مزان جشن ہو ماحول اور اس و نمے تمس بچارس امے دہ پہ کل دود گھن شروع کہ پانا اگر نا پاس گوخ مانے دہ کس ماتم آس پگہ پہ یت گھرس اندر ات مز من جملہ طور پر ساری مبتلا اور خودکشی ہند اسبابوں مز نوجوانن اندر لکٹن اندر بڑوں سببوں مز اور بڑ شرح فیصدی بڑھونس اندر یہ سبب بڑ بوٹ بوٹ اللہ تعالیٰ دین اس توبک تو اللہ تعالیٰ دین اس سمجھن موقع خودکشی ہند سببو مز اگر کس مال گس دائی حالیہ دہن مز آو سہلاب کس گو مال زائی کس گو مکان خراب کس گو بیت کا نقصان یہ سمجھن ات یہ اللہ تعالیٰ سن طرف آزمائش اور خودکشی ہند اسباب نش بچن بی خودکشی ہند اسباب بیت ات موضوع پہ کیسا ون ضرورت اللہ تعالیٰ کرو زار پار کہ اگر کن ساتن موقع آو پروردگار دین ون بوزن پہ عمل کرن توفیق اگر کس قرض آس پتہ اس یہ قرض وول صبح تن شام تن اڑس مز تٹن باغس مز تٹن پتہ اس تنگ کرن ام کر خودکشی امی موجوب یم سند یہ قرض اس سہندس گنہس مز مبتلا فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو کان رجل یدائن الناس شخص اخ اس لکن دن قرض پہ سوزن مہنو تم ہے ول سا اس کا دری یہ دیتو اگر مہنو یہ ہے تور دٹس ہے تم حض غریب تمن حض اس گھر ٹاٹ تہ ترت تمو حض دب کال کت یہ دپان اس مہنس لیکھس میان حکم مے کور امس یہ معاف کت ان بچار فرماؤ کہ یہ گزرو اللہ تعالیٰ ہن پرس فرشتن ولی میون بند کیا اس کرن حالانکہ ربس تش پتہ تمہ دس ہے رب ام سز بڑ عمل یہ لکن معاف کرن دپن یت پہ یہ ون دنیا مز میان حکم امن کرو معاف اے میان فرشتو تو لکھو آز واحد القہار سن حکم امس کرو معاف کھانا پرسگار چس نی عمل پہ اور مسلم شریف حدیث مبارک بیس روایت اندر من سر رہا ان
ينجيه الله من قرب القيامة يمس ياسي ونيد يغتس كوش قيامتكو مشكلات مز بچين پروردگار فرموخ فلينفس عن موسر او يزع عنه اگر کس غریب اس اسنس پوس سدارس یا دینس معافی چھنس بخشایت ندتنس ور دپراڑ ریت بجائے شیر ریتن اگر امس یہ آسی پنی جائے خوش کہ میں گس اللہ تعالیٰ قیامت جو سختی مز کن سختی نش بچاؤ اچھا کتھا یہ کھاڑن سودس پر سود جے کے بینک چھن تیوتا سود دیون نچی تم تیوت سود رتن یوتا سیولس مز چھ اندر اندر کرن اور یوتا سیولس مز لوک اندر اندر تباہ چھ گئی کچھ تم لوک اللہ تعالیٰ ہس تہندس قہرس تہندس عذابس یمو اندر اندر لوکن ہند زمین چھ نمت پنس قبضس مز سود کس ناوس پہ یم دس ساس دیون لچھ دیون شہ ریت رتن اک لچھ وہ ساس یہ مال آس دہ آس یہ مال آس دشمن دہ آس یہ اولاد خطر کمو یہ اولاد آسن دشمن دہ آس یہ کرتو تو یہ کام انسانس بت کھکرن ناری جہنمس کن پروردگار بچین ام نش اگر کن شخصن خودکشی آس کرم غسل یس دن نماز جناز یس پڑھن اور نماز جناز پڑھنس عام لوک اگر کن ساری کھت معروف عالم آس حاکم وقت آس یہ پڑھنا امس کی یت پٹھن پیغمبر کریم صلی اللہ علیہ وسلم امس گوس یہ جناز پر پان کے بلکہ فرموک صحابن تو پڑھوس اور ام سی طور فکر کہ امہ کام سن یہ خارج از اسلام گھن کی اور خودکشی ام کر تمس ہکو نس کافر قرار دت کی اگر یہ کافر آسا تیل اس نے امس نہ غسل دن نہ جناز پڑھن نہ مسلمان ہندس قبرستان مز دفن کرن امس یہ کفن تہ دینا امس یہ غسل تہ دینا یہ مسلمان ہندس قبرستان مز دفن تہ کرن اور اللہ تعالیٰ سی زار پار کرن پروردگار امس کر مغفرت اگر پروردگار کن دہ پنس رحمتس اندر پنس کرمس اندر امس ول پروردگارس ہیکن کانہ چیز رکایت نا کیا شرک یوت سہ گناہ یت نا اللہ تعالیٰ بخش کی باقی یت ونس پروردگارس خوش گژھ تات بخشس پروردگار کرن پن فضل تو پن رحم ست پن کرم ست تمن سارن مسلمان از ناری جہنم آزاد یمو خودکشی اس کن تہ سپد کرم پروردگار اس بچائز اس کیا بنو کس ہندس قتلس مز بل واسطہ یا بغیر واسطہ سبب پروردگار اس بچائز اس کیا بنو کس ہندس پان مارنس تو خودکشی مز بل واسطہ یا بغیر واسطہ سبب واخر دعوانا ان الحمد للہ رب العالمین إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد عباد الله رحمكم الله ان الله يأمر بالعدل والاحسان وايتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله يذكركم واشكروه على نعمه يزدكم ولذكر الله اولى واكبر واجل والله يعلم ما تصنعون مسجد شریف انتظامیہ یہ تہندس خدمت اندر یم کرن اکس دون منٹن اندر چند جمع اللہ تعالیٰ اس کر زار پار کہ اللہ تعالیٰ دین اس پن گھر تعمیر کرنک توفیق پروردگار سنس ات پوسس ات کر برکت پروردگار سنس ات مالس ات کر برکت بی یس کہ اس لاگو یہ رچن کامین رچن وطن پہ کرو خرچ پروردگار سون پونس بچاؤ ضائع گھنہ نش پروردگار یہ بچاؤ غلط جائن لگنہ نش پروردگار اس زار پار کرن کہ یہ ایسا عطا کرو اس دت مالس زکات دن